اسلام علیکم ٹیکنیکل سید عبیدس من چھ تون خیر مقدم یتھ ویڈیوس من ہاو بلوور کتھ پٹھ ٹھیک کرنے بلوور کمپونیٹ کتھ پٹھ چیک کرنے تو بلوورس پتن کیا سائنس اس گوڈ بلوور کھولن پتم سائڈ اتھ کونن ژورن ژور پیج کل تم کڑو نیبر بیس مز بگان زہ پیج کل مزم زہ پیج کل گھن گوڈ کھولن کہین تاز تم سے موٹر ون ہیکو اس امیک کور تھو تلس کیاز کہ اس کھول پیج کل ون نیر امیک کور نیبر یتھ اس کور تھو تل ات چمس اسمبلی ون اتھ ات پت کن لیڈ آزان لیڈ چھسان زہ تار اکھ گئی نیوٹرل تو بیا گو فیز اس نیوٹرل ڈائریکٹ اخ تار امچ موٹر دن بیاکھ ڈائریکٹ گھان کوائل گو ات پہ نیوٹرل کم مکلان اس پہ فیز سہ چھان دو اسمبلیوں مز گوٹ آسان سہ آٹومیٹک سوئچ کن پہ آسان روٹری سوئچ مز گو ات زو سوئچ آسان اکھ گو آٹومیٹک سوئچ بیاکھ گو روٹری سوئچ پہ اس روٹری سوئچ مز نیران ریڈ کلر زہ تم گھان کوائل یہ ہاؤ بہ اینڈس کوائل کت پہ گھان کوائل کت پہ ڈیزائن آمت کرنے تو یہ کت پہ پہ ورک کران اس کوائل آسان ات ہوں سہ لکٹ مکوٹ تھرموسٹیٹ لگت تہوس مین وچمت کن سات بلوور چلان فین مگر گرمی نیوان کہین تہ تم ساتن چھ آسان یہ تھرموسٹیٹ ٹرپ گومت یت چھ مے موٹر چینج کرن کیاز کہ مے کور ٹیسٹ یت چھ موٹر خراب تہ تہ ہاو بہ ٹیسٹ کی پھڑ زو کران تہ روزو ویڈیو وچھن برونٹھ کن ہاو بہ سوتہ اس بہ تھو تل اتھ پرپولر گوڈ تل بہ پرپولر تھود یہ آسان لگت موٹر کس شافٹس پہ اس لکٹ مکٹ راڈ نیبر کن چھ اتھ اتھ ونان شافٹ یہ آسان موٹر شافٹس پہ لگت اس یہ موٹر اتھ آسان پن کیل کھولن خطر بنمس سائڈ گو مے بلور الٹ پھرن پہ مے کیل کھولن اس یہ موٹر موٹر اکھ الیکٹرکل مشین امچ کم چھ آسان الیکٹرکل انرجی کران کنورٹ میکنیکل انرجی مز یہ ون بہ تمے ساتھ تمہ بہت موٹر ہاؤ کت پہ آسان وائنڈ کر موٹرس مز کیا آسان موٹر کت پرنسپلس پہ چلان تم سات ہاؤ بہ ات موٹرس پہ اکھ الگ ویڈیو تھی مز ہاؤ بہ فی الحال کیا کر فی الحال مے موٹر ات چینج کر کر یہ موٹر ات ٹٹ بہ کنیکشن یتھ تہ مے کنیکشن کنیکٹ سے کرت تم کر بہ ڈسکنیکٹ پہ یتھے بہ نو موٹر ان یتھ تہ مے ڈسکنیکٹ کر تتی تتی دم بہ ات تم کنیکشن فی الحال وچھو تہ دوسری سائڈ مے نو موٹر تہ کھوری سائڈ مے پرون موٹر گو پرون موٹر خراب سہ تہ ہاؤ بہ ٹیسٹ کت پہ کر لاگ بہ یہ موٹر ہم چہ جائے کنیکشن دم بہ تتی تتھ مے کنیکشن ژٹ بیٚیہِ کڑ بہ تتھے پٲٹھۍ یتھ پٲٹھۍ مے لوگ یتھ چھ آسان پٔتمہِ سائڈ پیج کل گو یہ مے کر پٔتمہِ سائڈ بند یہ بیہنا بہ گۄڈٕ بیس پٮ۪ٹھ برابر تمہِ پتہٕ کر بہ یہ بند تھوڑا کر اتھ سۭتۍ یورٕ تھپ ہورٕ لاگ بہٕ اتھ پیج کل زٕ اتھ سۭتۍ چھِ ضروٗری تھپھ کرٕنۍ نتہٕ گژھِ اورٕ یور نہ ڈلہِ یورٕ تُلہٕ بہٕ پیج کل زٕ یِم کرٕ بہٕ برابر بیس منٛز بند یِم پیج کل کرٕ بہٕ ٹایٹ یِم پیج کل گژھن نہٕ لوٗز تھاوٕنۍ کہیٖنۍ تہٕ کیازِ کہِ چلنہِ وِزِ چھِ یہِ پتہٕ کران تھوڑا وبلِنٛگ یہِ گژھِ نہٕ وبلِنٛگ کرُن کہِ یُس اتھ پٮ۪ٹھ پرٛپولر چھُ سُہ گژھِ نہٕ پتہٕ ڈلُن کینٛہہ یہِ کرِ شور موٹر مجھ زٕ لیٖڈ نیران یِم لاگہٕ بہٕ تٔتی نَس یوٚتتھ مےٚ اوٚتامَتھ تِم زٕ لیٖڈ ژَچے یِمن چھَنہٕ کٕہٕنۍ تہِ فرق پٮ۪وان یہِ کَتھ لاگو فیز لگا بہٕ نیوٗٹرل چہِ جایہِ نیوٗٹرل لگا فیز چہِ جایہِ گوٚو یِم اورٕ زٕ چھِ نیران تَتھ چھَنہٕ فرق پٮ۪وان کٕہٕنۍ تِم ہٮ۪کہٕ بہٕ کَنٮ۪کشَن چینٛج کٔرِتھ تَمہِ سۭتۍ پیٚیہِ نہٕ کٕہٕنۍ تہِ موٹر چَلان سٕنٛز فرق یِم کَرٕ بہٕ اَتٮ۪تھ کَنٮ۪کٹ پَتہٕ کَرٕ بہٕ اِنسُلیشَن تَمہِ پَتہٕ تُلہٕ بہٕ پرٛپولر یہِ لاگہٕ بہٕ شافٹَس پٮ۪ٹھ یہِ کَرٕ بہٕ بنٛد یۄس موٹر منٛز لیٖڈ چھِ نیران سۄ چھےٚ مےٚ سۭتۍ سۭتۍ پَکناوان باڈی نٮ۪بر کیٛازِکہِ ییٚمہِ ساتَن یہِ پرٛپولر چھِ چَلان یہِ گژھِ نہٕ لیٖڈ زُلُن کِہیٖنۍ نہٕ میکسِمَم چھِ لَگان شور کَران موٹر گوٚو یہِ لیٖڈ چھِ آسان تھوڑا تھٔز روٗزمٕژ یہِ چھِ یِوان زٕلنہٕ پرٛپولر سۭتۍ یِتھ پٲٹھۍ کَرٕ بہٕ أمِس سِٹیٖل جٲلۍ یُس برونٛہہ کَمَتھ چھِ آسان یہِ کَرٕ بہٕ بنٛد یہِ چھا اَمہِ موٗجوٗب یِوان لاگنہٕ کیٛازِ کھۄر اَتھ وَتھ گژھِ نہٕ گژھُن کویلہِ کُن کِہیٖنۍ کیٛازِ کویل ہیٚکہِ گرٛین دِتھ وٕنۍ ہاو بہٕ ایجوکیشنَل پاٹ یَتھ منٛز ہاو بہٕ تمام چیٖز کِتھ پٲٹھۍ چھِ بٕلورَس ؤرٕک کَران فین کِتھ پٲٹھۍ چھِ چَلان یُس موٹرَس پٮ۪ٹھ کانٛہہ پرٛپولَر چھِ سُہ کِتھ پٲٹھۍ چھِ ؤرٕک کَران یُس کویِل چھِ آسان کویلہِ منٛز کیٛاہ چھِ آسان یُس یَپٲرۍ اٮ۪سَمبلی چھِ آسان آٹو کَٹ ہیٖٹ چھِ آسان یُس یہِ روٹری سُچ چھُ آسان یہِ کِتھ پٲٹھۍ چھِ سورُے کَران کٲم گۄڈٕ ہاو بہٕ ٹٮ۪سٹِنٛگ یَتھ منٛز ٹٮ۪سٹِنٛگ کَرو سٹاٹ موٹرٕ پٮ۪ٹھ دوٚشنہِ سایڈٕ چھُ مےٚ ٹھیٖک موٹَر کھوٚرِ سایڈٕ چھُ مےٚ خراب موٹَر بہٕ کِتھ پٲٹھۍ کَرٕ ٹٮ۪سٹ بہٕ اَنہٕ کَنٹِنیوٗٹی ٹٮ۪سٹَر یِم زٕ تار چھےٚ موٹَر منٛز نیران بہٕ لاگہٕ کَنٹِنیوٗٹی ٹٮ۪سٹَر دۄن تارَن اگر لایِٹ آیہِ موٹَر چھِ ٹھیٖک اگر نہٕ لایِٹ آیہِ کِنہٕ یہِ چھِ خراب تۄہہِ ہیٚکِو وٕچھِتھ وٕنۍکٮ۪ن چھےٚ لایِٹ یِوان ٹھیٖک کِہیٖنۍ تہِ مےٚ چھِ کَنٹِنیوٗٹی ٹٮ۪سٹَر ٹھیٖک لایِٹ چھَنہٕ یِوان کِہیٖنۍ گوٚو کھوٚوُر موٹَر چھُ خراب اَتھ چھےٚ تار دِژمٕژ اَتھ چھےٚ لۄکٕٹ تار آسان 35 نمبر 70 نمبر تار سُہ ہاو بہٕ تَمے ساتہٕ ییٚمہِ ساتہٕ بہٕ موٹَر واینِنٛگ ہاوٕ تَمے ساتہٕ ہاو بہٕ اَتھ کۄس تار چھِ آسان منٛزٕ یہِ کۄس کاپَر کویِل چھِ آسان اَتھ لٲگِتھ وٕنۍ وٕچھ بہٕ دٔچھُن موٹَر دٔچھُن موٹَر چھُ نوٚو موٹَر یہِ چھُ ٹھیٖک موٹَر یُتھُے بہٕ دۄن تارَن کَنٹِنیوٗٹی ٹٮ۪سٹَس چھُس لاگان اَتھ چھےٚ لایِٹ یِوان گوٚو دٔچھُن موٹَر چھُ ٹھیٖک یِتھ پٲٹھۍ ہٮ۪کو أسۍ موٹَر چَک کٔرِتھ اَسہِ چھِ سِمپٕل کَنٹِنیوٗٹی ٹٮ۪سٹَر لاگُن یا أسۍ اَنو مَلٹی میٖٹَر مَلٹی میٖٹرَس اگر بیٖپ گوٚو تارَن دۄن پٮ۪ٹھ تھاوو أسۍ زٕ ٹٔرمِنَل اگر بیٖپ گوٚو تیٚلہِ چھُ ٹھیٖک اگر نہٕ بیٖپ گوٚو کِہیٖنۍ تیٚلہِ چھِ یِم خراب گوٚو یِتھ پٲٹھۍ ہٮ۪کو أسۍ موٹَر ٹٮ۪سٹ کٔرِتھ بٕلووَرُک وٕنۍ پَکو أسۍ بیٚکِس سِٹیپَس کُن اَتھ منٛز چھِ ہٮ۪کان زٕ سُچ لٲگِتھ گۄڈنیُک گوٚو کَٹ آف سُچ یا ؤنۍ تو تھٔرموسٹیٹ ٹرٛمپیچَر سُچ پَتہٕ گوٚو دوٚیِم بٕلیک کَلَر اَتھ چھِ وَنان روٹری سُچ گوٚو بٕلووَرَس منٛز چھِ آسان زٕ سُچ ٹوٹَل لٲگِتھ أسۍ پَرو یِم سُچ الگ الگ گۄڈٕ تُلو أسۍ کَٹ آف سُچ کَٹ آف سُچ چھِ آسان اَتھ چھِ آسان ٹوٹَل زٕ ٹٔرمِنَل یعنی اَکہِ ٹٔرمِنَل کِنۍ اگر پاوَر ژاو سُے پاوَر چھِ نیران بیٚکہِ ٹٔرمِنَل کِنۍ گوٚو یہِ چھِ کَران اٮ۪کٹ ایز اےٚ سُچ یہِ کِتھ پٲٹھۍ چھِ کَران اٮ۪کٹ ایز اےٚ سُچ تۄہہِ چھو پَے یُس اٮ۪لیکٹِرٛسِٹی چھِ اَتھ چھِ پَنٕنۍ اِفٮ۪کٹ اَتھ چھِ کیٚمِکَل اِفٮ۪کٹ اَتھ چھِ میگنِٹِک اِفٮ۪کٹ
بیٚیہِ چھِ اَتھ ہیٖٹِنٛگ اِفٮ۪کٹ. ہیٖٹِنٛگ اِفٮ۪کٹ چھِ ییٚتٮ۪تھ کٲم کَران. اگر مےٚ یہِ چھُ 3 ایمپِیَر سُچ, اگر میون بٕلوَر چھُ نِوان 3 ایمپِیَر کھۄتہٕ زیادٕ, یَتھ منٛز چھِ گژھان ہیٖٹ پرٛوڈوٗس تہٕ یہِ چھِ کَران ٹرٛپ, گوٚو یہِ چھِ کَران ایٚکٹ ییٚتٮ۪تھ سُچ, بیٚیہِ چھِنہٕ اَتہِ کٲم آسان کِہیٖنۍ تہِ. تَوَے چھُ سون بٕلوَر دَزان میکسِمَم. أسۍ چھِ یہِ سُچ تھاوان گۄڈنٮ۪تھٕے فُلَس پٮ۪ٹھ, یہِ گژھِ نہٕ فُلَس پٮ۪ٹھ تھاوُن کِہیٖنۍ, یہِ گژھِ کَم کھۄتہٕ کَم تھاوُن. اگر أسۍ مِنِمَمَس پٮ۪ٹھ تھاوو, اگر پَتہٕ أسۍ بِستَرَس منٛز تھاوو, لیپ منٛز تھاوو بٕلوَر, بہٕ چھُسو تۄہہِ وَنان بٕلوَر دَزِ نہٕ کِہیٖنۍ, تٔمِس باڈی دَزِ نہٕ کِہیٖنۍ. وۄنۍ وٕچھو یہِ کِتھ پٲٹھۍ کَرو ٹٮ۪سٹ, یہِ چھا ٹھیٖک کِنہٕ خراب. أسۍ اَنو کَنٹِنیوٗٹی ٹٮ۪سٹَر, اَتھ چھِ 2 ٹٔرمِنَل, دۄن ٹٔرمِنَلَن پٮ۪ٹھ تھاوو أسۍ کَنٹِنیوٗٹی ٹٮ۪سٹَر. اگر لایِٹ دٔز یہِ چھُ ٹھیٖک, اگر نہٕ لایِٹ دٔز کِہیٖنۍ یہِ چھُ خراب. وۄنۍ پَکو بیٚکِس سِٹیپَس کُن, وۄنۍ کَرو أسۍ چَک روٹری سُچ. وۄنۍ پَکو أسۍ روٹری سُچَس کُن, اَتھ چھِ آسان 5 کَنٮ۪کشَن, 3 چھِس آسان اَکہِ سایڈٕ, بیٚکہِ سایڈٕ چھِ آسان 2, گوٚو اَمہِ منٛز چھِ نیران 5 ٹٔرمِنَل نٮ۪بَر. پٮ۪ٹھ لاگو أسۍ اَتھ ناب, ناب لاگو اَمہِ موٗجوٗبَن کیٛازِکہِ اَسہِ گژھِ سہوٗلیت پھِرنَس منٛز. اَتھ چھِ آسان ٹوٹلَس منٛز 3 پویِنٛٹ. گۄڈنیُک پویِنٛٹ یُتھُے أسۍ پھِران چھِ, اَتہِ چھِ فین تہٕ اِنڈِکیٹَر گژھان یَلہٕ. یُتھُے أسۍ دوٚیِم تہٕ 3rd پویِنٛٹ چھِ پھِران, تَمہِ ساتہٕ چھِ ہیٖٹ گژھان کَم تہٕ زیادٕ کویلہِ منٛز. یہِ وٕچھو أسۍ یہِ کِتھ پٲٹھۍ چھِ گژھان. گۄڈٕنٮ۪تھ اوس اَکہِ سایڈٕ یَپٲرۍ 2 ٹٔرمِنَل چھِ, أسۍ وٕچھو پھِرنہٕ سۭتۍ اَتٮ۪تھ کیٛاہ گژھان. أسۍ اَنو کَنٹِنیوٗٹی ٹٮ۪سٹَر, یِمَن 2 ٹٔرمِنَلَن پٮ۪ٹھ تھاوو کَنٹِنیوٗٹی ٹٮ۪سٹَر. پَتہٕ پَکہٕ بہٕ اَکھ سِٹٮ۪پ برٛونٛٹھ برٛونٛٹھ, بہٕ وٕچھ کَنٹِنیوٗ ٹٮ۪سٹَس کیٛاہ گژھِ. مےٚ اوٚن کَنٹِنیوٗ ٹٮ۪سٹَر, مےٚ لوگ اَتھ کَنٹِنیوٗ ٹٮ۪سٹَر, وٕنۍکٮ۪ن چھِ آف موٗڈَس منٛز, کٕہٕنۍ تہِ لایِٹ چھَنہٕ دَزان. گوٚو وۄنۍ پھِرِ بہٕ روٹری سُچَس 3 پویِنٛٹ, اَتھ چھِ آسان 3 پویِنٛٹ, 1, 2, 3. یُتھُے بہٕ گۄڈنِکِس پٮ۪ٹھ چھُس پھِران, اَتہِ چھےٚ کَنٹِنیوٗ ٹٮ۪سٹَس لایِٹ یِوان, 2 پٮ۪ٹھ تہِ چھےٚ لایِٹ یِوان, 3 پٮ۪ٹھ چھےٚ لایِٹ یِوان. گوٚو یِم 2 ٹٔرمِنَل چھِ, اَمِچ کٲم چھےٚ آن آف کَرٕنۍ. 1 پٮ۪ٹھ چھِ آن گژھان کَنٹِنیوٗ, 2 پٮ۪ٹھ آن روزان, 3 پٮ۪ٹھ آن روزان. یہِ وَنو پَتہٕ بہٕ اَمِکۍ کَنٮ۪کشَن کَتھ ہٮ۪کو دِتھ. فِلحال اوت اَسہِ سَمٕج یِم 2 چھِ آسان, اَمِچ کٲم چھِ آن آف کَرٕنۍ. وۄنۍ پھِرو بیٚکہِ سایڈٕ چھِ اَتھ 3 ٹٔرمِنَل. یِم 3 ٹٔرمِنَل کٔرِو أزیوٗم 1, 2, 3. یُس 1 چھِ یِمو منٛز, یَتھ وٕنۍکٮ۪ن مےٚ کَنٹِنیوٗ ٹٮ۪سٹُک اَکھ ناب لٔگِتھ چھُ تھوٚمُت, سُہ چھُ آسان کامَن, یعنی تَمے پٮ۪ٹھ چھِ پاوَر یِوان. یا کھَسہِ سُہ پَتہٕ ہیوٚر, نَتہٕ کھَسہِ سُہ بۄن. وٕنۍکٮ۪ن چھِ آف موٗڈَس منٛز, کُنے چھِنہٕ لایِٹ. مےٚ کوٚر 1 پٮ۪ٹھ تھوٚو مےٚ, مگر نہ چھِ بٔنمِسٕے لایِٹ, نہ چھِ ہیٚرمِسٕے لایِٹ. گوٚو 1 پٮ۪ٹھ چھِنہٕ یِم 2 چَلان کِہیٖنۍ نہٕ, مگر یُتھُے بہٕ 2 پٮ۪ٹھ چھُس تھاوان, 2 پٮ۪ٹھ چھِ بٔنِم چَلان, مگر ہیٚرِم چھُنہٕ چَلان کِہیٖنۍ نہٕ. یُتھُے پَتہٕ بہٕ 3 پٮ۪ٹھ چھُس تھاوان, 3 چَلان ہیٚرِم تہِ چھِ چَلان, 3 بٔنِم تہِ چھِ چَلان. اَمہِ مطلب کیٛاہ گوٚو, یہِ چھِ لَگان مےٚ کویِلہِ پاوَر دِنَس. یُتھُے بہٕ 1 چھُس کَران, یورٕ چھُنہٕ چَلان کِہیٖنۍ, مگر ہورُک پاٹ چھِ چَلان, فین چھِ چَلان, اِنڈِکیٹَر چَلان. یُتھُے بہٕ 2 پٮ۪ٹھ چھُس تھاوان, اَکھ کویِل چھِ چَلان, بٔنِم ٹٔرمِنَل چھِ چَلان. یُتھُے پَتہٕ فُلَس پٮ۪ٹھ چَلان, ہیٚرِ کِنۍ تہِ چھِ چَلان, یعنی 2 ٹٔرمِنَل چھِ چَلان, کویِل چھِ چَلان. یہِ تَرو تۄہہِ سَمجھ یُتھُے بہٕ کویِلہِ ہُنٛد ڈِزایِن ہاوو. وۄنۍ پَکو أسۍ کویِلہِ کُن, کویِلہِ کیٛاہ ڈِزایِن چھِ آسان. وۄنۍ پَکو أسۍ کویِلہِ کُن. یۄس مےٚ أدۍ ایٚزیوٗم کٔر نیوٗٹرَل تار, سُہ چھےٚ گۄڈنٮ۪تھٕے آسان تھٔرموسٹیٹ کِنۍ. گوٚو کویِلہِ چھِ پٮ۪ٹھ کَم آسان تھٔرموسٹیٹ لٔگِتھ. اگر کویِل زیادٕ گرمہِ, تھٔرموسٹیٹ چھِ ٹرٛپ گژھان, یہِ چھُنہٕ پاورَس برٛونٛٹھ دِوان پَکنہٕ کِہیٖنۍ نہٕ. گوٚو یُتھُے وۄنۍ پاوَر برٛونٛٹھ پوٚک, ییٖژاہ کویِلہِ منٛز, وۄنۍ وٕچھو أسۍ یہِ کھوٗلِتھ, اَتھ کیٛاہ چھِ منٛز آسان. بیسِکٔلی چھِ آسان اَتھ 2 کویِلہِ لٔگِتھ, اَتھ چھِ 2 ایلِمٮ۪نٛٹ آسان, اَکھ دوٚسہِ سایڈٕ, بیٛاکھ کھوٚرِ سایڈٕ, یعنی فرٛنٛٹ ایلِمٮ۪نٛٹ اَکھ تہٕ بیک ایلِمٮ۪نٛٹ اَکھ. مگر یِم دۄنوَے ایلِمٮ۪نٛٹ چھِ آسان کَنٮ۪کٹ کٔرِتھ أکسٕے پویِنٛٹَس پٮ۪ٹھ. یُس بٕلوٗ تار چھِ آسان, یِمَن ہُنٛد اَکھ اینٛڈ چھِ آسان یِمَن دۄنوٕنی کویِلَن ہُنٛد, سُہ چھِ ییٚتٮ۪تھ آسان کَنٮ۪کٹ کٔرِتھ. تُہۍ ہیٚکِو وٕچھِتھ, یُس فرٛنٛٹ ایلِمٮ۪نٛٹ چھِ تَمِچ تار تہِ یَتھ سۭتۍ کَنٮ۪کٹ کٔرِتھ, یُس بیک ایلِمٮ۪نٛٹ چھِ تَمِچ تار تہِ یَتھ سۭتۍ کَنٮ۪کٹ کٔرِتھ. گوٚو یُس بٕلوٗ تار چھُ, یُس تھٔرموسٹر کِنۍ چھِ یِوان, یہِ چھےٚ گژھان یَتھ سِٹرِپ سۭتۍ. اَمہِ سِٹرِپ پٮ۪ٹھ چھِ نیران دۄنوٕنی ایلِمٮ۪نٛٹ ہُنٛد کامَن. وۄنۍ پَکو بیٚکہِ سایڈٕ, وٕچھو یِم کویِلہِ ہِنٛدۍ کَنٮ۪کشَن کَتٮ۪تھ چھِ ختم گژھان. أسۍ رَٹو فرٛنٛٹ کویِل. فرٛنٛٹ کویِل چھِ ہیٚرِ کَمَتھ, یُس اَمیُک کَنٮ۪کشَن چھُ, یہِ چھِ ہیٚرمِس سِٹرِپ پٮ۪ٹھ ختم گژھان. تِم سِٹرِپ پٮ۪ٹھ چھِ ریڈ تار نٮ۪بر نیران. گوٚو اَمیُک بیٛاکھ اینٛڈ چھِ گژھان ہیٚرمہِ تارِ پٮ۪ٹھ ختم, ہیٚرمِس سِٹرِپ پٮ۪ٹھ, اَتہِ پٮ۪ٹھ چھےٚ تار نیران. یِتھَے پٲٹھۍ چھِ بیک ایلِمٮ۪نٛٹ. بیک ایلِمٮ۪نٛٹَس چھِ بنٛد کَمَتھ لٔگِتھ اَتھ بیٛاکھ سِٹرِپ, تَتہِ پٮ۪ٹھ چھِ بیٛاکھ تارِ ٹُکرٕ نٮ۪بر کٔڑِتھ, تہٕ تَپٲرۍ چھِ اَمیُک لاسٹُک اینٛڈ ختم گژھان. گوٚو یِم دۄنوٕے یِم سِٹرِپ یِم لٲگِتھ چھِ آسان, یا کویِل وَوُن چھِ کٔرِتھ, یہِ آسان کٔرِتھ مایکَس پٮ۪ٹھ وَوُن. یِتھ پٲٹھۍ توٚروٕ تۄہہِ سَمٕج کویِل کیٛاہ چھِ آسان. اَتھ منٛز چھِ دَرَس آسان 2 ایلِمٮ۪نٛٹ, فرٛنٛٹ ایلِمٮ۪نٛٹ تہٕ بیک ایلِمٮ۪نٛٹ. وۄنۍ وٕچھو أسۍ تَمام کَنٮ۪کشَن, کُس کَنٮ۪کشَن کَتہِ دِمو. وۄنۍ پَکو أسۍ کَنٮ۪کشَن پاٹَس کُن. وۄنۍ پَکو أسۍ کَنٮ۪کشَن پاٹَس کُن. موٹرَس منٛز چھِ آسان 5 چیٖز مین. اَکھ گوٚو کَٹ آف سُچ, بیٛاکھ گوٚو روٹری سُچ, بیٛاکھ گوٚو اِنڈِکیٹَر, بیٛاکھ گوٚو کویِل, تہٕ بیٚیہِ گوٚو موٹَر. یِمَے 5 چیٖز. وۄنۍ کَرو أسۍ سِٹاٹ کَنٮ۪کشَن. کَنٮ۪کشَن کَرو سِٹاٹ کَٹ آف پٮ۪ٹھ. گۄڈٕ رَٹو أسۍ اَکھ تار, یعنی فیز. فیز پٮ۪ٹھ کَرو سِٹاٹ. یَتھ کَٹ آفَس چھِ آسان 2 ٹٔرمِنَل. گوٚو أکِس دِمہٕ بہٕ اَکھ فیز, سُہ فیز نیرِ بیٚکہِ سایڈٕ واپَس. اَتھ چھِ 2 ٹٔرمِنَل. یُس یہِ کَنٹِنیوٗ فیز درٛاو, یہِ ووت نہٕ روٹری سُچَس. روٹری سُچَس لَگ بہٕ دۄیو سایڈو کَرٕ بہٕ شاٹ. أکٮ۪ن چھِ ہَن 2 ٹٔرمِنَل, تِمو منٛز لَگہٕ بہٕ أکِس, پَتہٕ بیٚکہِ سایڈٕ چھِ ہَن 3, یعنی ٹرٛینٛگٕل 1, 2, 3. اَتھ لَگہٕ بہٕ 1, 2, 3 لَگنہٕ بہٕ کِنہٕ یُس ہیوٚر بۄن چھِ آسان. یِم ہیوٚر بۄن چھِ آسان, تَتھ لاگہٕ بہٕ کویِل, یعنی کویِلہِ ہِنٛز 2 کَنٮ۪کشَن یِوان چھِ ریڈ, تِم لاگہٕ بہٕ تٔتھۍ ہیٚرمِس تہٕ بٔنمِس. اَمہِ سۭتۍ کَرِ روٹری سُچ کٲم پٔرفیٚکٹ. وۄنۍ روٗد روٹری سُچُک اَکھ کَنٮ۪کشَن, یعنی ییٚمہِ سایڈُک یَپٲرۍ 2 ٹٔرمِنَل چھِ. اَتہِ لاگہٕ بہٕ موٹرٕچ اَکھ تار, تہٕ بیٚیہِ لاگہٕ بہٕ اِنڈِکیٹرٕچ اَکھ تار, یعنی موٹرٕچ اَکھ تار تہٕ اِنڈِکیٹرٕچ اَکھ تار. یہِ لاگہٕ بہٕ اَتھ, یِتھ پٲٹھۍ گژھان اَمِکۍ کَنٮ۪کشَن تہِ کَمپٕلیٖٹ. وۄنۍ روٗز مےٚ موٹرٕچ اَکھ تار, بیٚیہِ روٗز مےٚ اِنڈِکیٹرٕچ اَکھ تار, بیٚیہِ روٗز مےٚ کویِلہِ ہِنٛز اَکھ تار. گوٚو 3 تار چھےٚ وٕنۍکٮ۪نَس, تِم چھِنہٕ کُنے سۭتۍ جویِن کٔرِتھ. یِم 3 کَرٕ بہٕ, یِمَن تُلہٕ بہٕ اِنسُلیشَن, یِم 3 کَرٕ بہٕ پانہٕ ؤنۍ یہِ جویِن.
یُس اورٕ لیٖڈ چھِ یِوان تَتھ چھِ آسان زٕ تارٕ اَکھ گوٚو فیز بیٛاکھ گوٚو نیوٗٹرل مےٚ ووٚنوُ تۄہہِ فیز چھِ دیُن حظ گۄڈٕ کَٹ آف منٛز مگر نیوٗٹرل دیُت نہٕ اَسہِ وٕنۍ کُنے یُتھُے بہٕ یِم ترٛےٚ جویِن کَرٕ پَتہٕ کَرٕ بہٕ یِم نیوٗٹرلَس سۭتۍ کَنٮ۪کٹ پَتہٕ کَرٕ بہٕ اِنسُلیشَن یِتھ پٲٹھۍ چھِ گژھان موٹرٕچ وایرِنٛگ سٲرٕے کَمپٕلیٖٹ وۄنۍ کَرٕ بہٕ یہِ کَٹ آف سُچ آن بہٕ چھُس آن کَران ہورٕ چھِ اِنڈِکیٹرَس تہِ لایِٹ یِوان ہورٕ چھِ موٹَر تہِ چَلان گوٚو سٔرکَٹ چھِ سورُے ٹھیٖک کٕہٕنۍ تہِ شاٹ چھُنہٕ تَمام چیٖز چھِ ٹھیٖک کَران ؤرٕک کِتھ پٲٹھۍ ہیٚکِو تُہۍ موٹرَس سِٹَپ باے سِٹَپ ٹھیٖک کٔرِتھ اگر تۄہہِ میٛٲنۍ ویٖڈیو پَسنٛد چھِ یِوان تیٚلہِ کٔرۍزیو میٛٲنۍ چَنَل سَبَسکرٛایب بیٚیہِ ٲسۍزیو میٛٲنۍ ویٖڈیو شِیَر کَران اَسَلامُ علیکُم